ومغفرته۔ اُمید چھُس کران سٲری آسن ٹھیٖک پٲٹھۍ، صحت آسیو اصل پٲٹھۍ۔ آز آوُس بہٕ کم از کم اکہِ وُہٕرۍ لایِو پننہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ۔ مےٚ چھِ ژلان نیٖرِتھ انسٹاگرام اکاونٹس پٮ۪ٹھ۔ Welcome to live chat. فی الحال آو نہٕ وُنہِ کٕہٕنۍ۔ ییٚلہِ یی کانٛہہ، تَمہِ ساتہٕ وٕچھو۔ مےٚ چھُ باسان 15 سیکنڈ رُکو، وٕچھو کیٛاہ ما یی۔ I love you bro. فی الحال آو اکھ۔ ماشاء اللہ، ماشاء اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ ومغفرتہ۔ برادر چھا ٹھیٖک، صحت چھا ٹھیٖک؟ آز آیوس بہٕ لایِو تقریباً واریاہ کٲلۍ تہٕ مےٚ باسان ییٚتہِ یی نہٕ کٕہٕنۍ تہِ، تِکیٛازِ یہِ چھِ یوٗٹیوٗب چینل بِہِتھ۔ محمد شفیع، سلام فرام بارہمولہ۔ اچھا جی، تُہۍ ؤنۍ تو مےٚ، روٗد چھا پٮ۪وان اورٕ کِنہٕ نہ؟ کِنہٕ روٗدا ووٗدا چھُنہٕ کِہیٖنۍ؟ یورٕ لوٚگُن پھاڑ، پروردگار دِیِن نجات۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ شاکر، آ، روٗد چھُ پٮ۪وان، اے شاباش، ماشاء اللہ، ماشاء اللہ۔ بیٚیہِ فرمٲیِو تُہۍ کینٛژھا، بَتہٕ کھیوٚوا؟ کِنہٕ وُنہِ کھیوٚو نہٕ کٲنٛسی؟ کِنہٕ میٛٲنۍ پٲٹھۍ چھُو وُنہِ بِہتٕے؟ نیر پَر نٮ۪ماز، اِنشاء اللہ نٮ۪ماز تہِ پَرو برادر، اِنشاء اللہ الرحمن نٮ۪ماز تہِ پَرو۔ نیٖرِو، اگر تۄہہِ ژیر گوٚوٕ، تُہۍ ہیٚکِو پٔرِتھ۔ بیٚیہِ کیٛاہ چھِ؟ اللہ رحم فرمایے، آمین یا رب العالمین۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ کُس کَتہِ چھُ روزان؟ آز ؤنۍ تو تُہۍ واریاہ کٲلۍ کُس کَتہِ چھُ روزان۔ بیٚیہِ کٔرۍتو ویٖڈیو لایِک۔ بھائی بِگ فین، لَو یوٗ برٛو، جزاک اللہ۔ اے بھائی جان، کیف حال، کیف حالکم؟ شُکُر رۄبَس کُن۔ ییٚلہِ أکِس وَنیوکھ نا کیف حالکم، تٔمۍ وَنیو تورٕ مسا ڈالکم۔ ییٚلہِ بہٕ برونٛہہ چھُس یِوان لایِو، تِمن دۄہن ٲسۍ واریاہ یِوان واچِنٛگ پٮ۪ٹھ، 100 پٕلس ٲسۍ، لیکن آز چھِنہٕ 30 تہِ گژھان برابر۔ چلو، یُس یہِ اَکوے اگر یی، سُہ تہِ گوٚو کٲفی۔ بھائی، آپ مجھ کو جانتے ہو، کشمیر یونیورسٹی اپڈیٹس؟ نہ سا، یوٗتاہ بہٕ کَتہِ زانَکھ؟ مےٚ کیٛاہ چون فوٹو وٕچھا؟ اچھا۔ اَتہِ چھِنہٕ یِوان اوٚڑ سَمجھی۔ فرام آزاد کشمیر، أڑۍ چھِ روزان آزاد کشمیر، تھاو سا، أڑۍ چھِ بارڈرَس اَپارِ روزان۔ بھائی، کیا آپ مجھ کو جانتے ہو؟ نہیں بھائی، میں نہیں جانتا ہوں۔ أڑۍ چھِ لیکھان کیٛاہ تام نوٚوُے، اَتہِ چھُنہٕ یِوان سَمجھی۔ لَو فرام گاندربل، جزاک اللہ۔ روٗد چھا پٮ۪وان تُہُنٛد کِنہٕ نہ؟ کِنہٕ تُہۍ تہِ چھِو، کِنہٕ اورٕ چھُ وٕنکیٚس دوٚر؟ مےٚ چھُ باسان روٗد آسہِ وٕنکیٚس سٲرسٕے کٔشیٖرِ پٮ۪وان۔ السلام علیکم، I am from Chadoora, Sahil star. اچھا، بیٚیہِ ما کینٛہہ؟ لَو فرام بونیار۔ بونیار کَتہِ گوٚو؟ باس ڈاوُن ٹاوُن۔ ییٚمۍ ییٚمۍ بَتہٕ کھیوٚو، سُہ کَرِ پَنُن سیُن مٮ۪نشَن۔ تٔمِس کیٛاہ اوس گَرِ سیُن؟ سُہ کَرِ پَنُن سیُن مٮ۪نشَن، أسۍ تہِ وٕچھو کیٛاہ اوس تٔمِس سیُن۔ یَپٲرۍ چھِنہٕ پٮ۪وان۔ ہے، اگر یَپٲرۍ وٕچھکھ نا، یَپٲرۍ کوٗتاہ روٗد چھُ پٮ۪وان۔ یَپٲرۍ چھُ رُدٕ پھانٛڈ پٮ۪وان، یَپٲرۍ چھُنہٕ بَنان دارِ کِنۍ کَلہٕ تہِ کَڑنُے۔ اگر دارِ کِنۍ کَلہٕ کَڑکھ نا، أتی گژھِ۔ اور سنا ٹھیک بھائی، گھر میں سب ٹھیک ہے؟ لَو فرام اننت ناگ، بجبہارا، سرہاما۔ ہے، أمۍ چھُ لیوٚکھمُت بوٚڑ ایڈرَس۔ زَن چھُ مےٚ أمِس کینٛہہ ڈِلِوَر کَرُن اورٕ تہٕ أمۍ چھُ سوٗزمُت پِن کوڈ وِن کوڈ۔ أڑۍ چھِ وَدان مےٚ، أڑۍ چھِ کمنٹ کران، تِم چھِ وَدان، تِم چھِ اِموجِس، کرٛایِنٛگ اِموجِس کھالان۔ کیٛاہ دٔلیٖل؟ تُہۍ کیٛاہ چھِو وَدان؟ وَدُن گژھِ تِہُنٛد۔ اللہ تعالیٰ ہَس کُن پٔرِو شُکُر، یَتھ حالَس منٛز تُہۍ چھِو۔ ویٖڈیو کٔرۍتو لایِک۔ I am so sad. ہاے ہاے، یِم چھِ سٲری سیڈ۔ خبر یِمَن کیٛاہ دٔلیٖل چھِ، یِم چھِ بِچارٕ وَدان۔ کیٛاہ دٔلیٖل چھےٚ؟ پَنُن دُکھ تہِ کٔرۍتو مٮ۪نشَن ییٚتٮ۪ن پَنُن دُکھ تہِ بٲیِو تُہۍ یِمَن کمنٹ باکسَس منٛز۔ وٕچھو کیٛاہ دٔلیٖل چھِ گٔمٕژ۔ خۄدایا رحم کر۔ اچھا، تہٕ بیٚیہِ عبدالمجید تانترے، نٮ۪ماز پٔروٕ کِنہٕ نٮ۪ماز چھُو وُنہِ پَرنَے؟ کِنہٕ حظ ہے مولوی صٲب؟ بھائی، وائس اچھی نہیں آ رہی ہے، کیوں نہیں آ رہی وائس اچھی؟ یا چھِ ژےٚ اِنٹرنیٹ کنیکشن لوٗز، یا چھُ مےٚ اِنٹرنیٹ کنیکشن لوٗز۔ واچِنٛگ پٮ۪ٹھ نہ حظ یِوان کٕہٕنۍ نفر۔ ڈیلیور نہیں کرنا، یہاں تو ٹور کی جگہ ہے، اور آپ آ سکتے ہیں بھائی۔ انشاءاللہ ارادٕ چھُ سنڈے دۄہ شُپین گژھنُک، پیٖر کی گلی، اس لیے سارا مینشن کیا۔ اور اچھا، یہِ چھُ روزان ٹاورَسٕے نِش۔ أمِس ووٚن نہٕ مےٚ وٕنۍ، ژےٚ چھُے اِنٹرنیٹ کنیکشن لوٗز۔ یہِ چھُ دَپان، بہٕ چھُس ٹاورَسٕے نِش روزان۔ اوہ، ماشاء اللہ۔ کہاں سے ہو آپ؟ ژٕ زانکھ نہٕ مےٚ وٕنہِ تہِ کِہیٖنۍ، بہٕ کَتہِ چھُس روزان۔ زانکھ نہٕ مےٚ وٕنہِ تہِ کِہیٖنۍ، بہٕ کَتہِ چھُس روزان۔ اچھا، ہیلو بھائی جان، ٹھیک ہو؟ ہاں، میں بالکل ٹھیک۔ اَمہِ موٗجوٗب آیُس بہٕ لایِو، تِکیٛازِ یَتھ چینل پٮ۪ٹھ ووت واریاہ کال ویٖڈیو اپلوڈ کرنَسٕے۔ مےٚ دوٚپ، وۄنۍ نِمو یِتھَے پٲٹھۍ لایِو پھَشا تہِ۔ اور ٹایم چھُنہٕ یِوان ویٖڈیو بَناونَس کِہیٖنۍ نہٕ۔ وۄنۍ ترٛٲو مےٚ کیو این اے اَکھ پوسٹ، ییٚمۍ ییٚمۍ کوسچن ترٛوو، تٔمِس دِمو انشاءاللہ الرحمن جواب، پرٛٮ۪تھ کٲنٛسہِ دِمو جواب۔ ییٚمۍ ییٚمۍ نہٕ ترٛوو، سُہ ہیٚکہِ وُنہِ ترٛٲوِتھ، انشاءاللہ الرحمن پگاہ بَناوو کیو این اے ویٖڈیو، یا پگاہ کَرو اپلوڈ۔ تہٕ میری نیٹ ورک ٹھیک ہے بھائی، مےٚ چھِ نیٹ ورک ٹھیٖک۔ والہٕ دی اجازت، اللہ حافظ۔ اللہ تعالیٰ تھٲینو صحت، بیٚیہِ تھٲینو عزت دِیِنو اللہ تعالیٰ۔ اور پٔرِو نٮ۪ماز، تُہۍ تہِ پٔرِو، بہٕ تہِ پَرٕ انشاءاللہ الرحمن۔ دی اجازت۔